پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ 22 اکتوبر 1993 یِہوٚے دۄہ اوس، ییٚلہِ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس وِجبیرِ علاقس منٛز بی ایس ایف 74 بٹالین کیو درِنٛدٕ صفت فوجی اہلکارو أکِس پُرامن احتجاجی مظٲہرس پٮ۪ٹھ انہِ کھلہِ گولہٕ چلٲوِتھ 51 کٲشِرۍ شہیٖد تہٕ 200 کھۄتہٕ زیادٕ شدیٖد چھۄکہٕ لد کٔرۍ۔ وِجبیریُک یہِ سانحہ چھِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجچہِ درِنٛدگی تہٕ دہشت گردی ہٕنٛدٮ۪ن بڑٮ۪ن انسٲنی سوز قتل و غارت گری ہٕنٛدٮ۪ن واقعاتن منٛز اکھ بوٚڑ سانحہ، یُس نہٕ کٲشرٮ۪ن زانٛہہ تہِ مٔشِتھ گژھِ۔ Human rights watch, Amnesty international تہٕ مابٲقی انسٲنی حقوٗقن ہٕنٛزو عالمی تنظیٖمو تہِ کوٚر پننٮ۪ن رپورٹن منٛز یہِ اعتراف زِ 22 اکتوبر 1993 منٛز ٲسۍ وِجبیرِکۍ لُکھ حضرت بل سرینگرٕ کِس محاصرس خلاف اکھ بوٚڑ جلوس کٔڑِتھ احتجاج کران زِ أتھۍ دوران آیہِ بی ایس ایف 74 بٹالینٕکۍ ہتھیار بند فوجی اہلکار تہٕ پُرامن احتجاجی مظٲہرس پٮ۪ٹھ آیہِ گولہٕ چلٲوِتھ 51 کٲشِرۍ جایہِ پٮ۪ٹھے شہیٖد کرنہٕ، یِمن منٛز زیادٕ پہنس کٲشِرۍ نوجوان ٲسۍ۔ ہرگاہ تَمہِ وِزِ بھارتی حکوٗمتن اتھ قتل و غارت گری ہٕنٛدِس سانحس منٛز ملوث بی ایس ایف کٮ۪ن اہلکارن خلاف سخت کاروٲیی کرنُک اعلان تہِ کوٚر، مگر تمام تر ثبوٗت آسنہٕ باوجوٗد آو نہٕ وِجبیرِ کِس قتلِ عامس منٛز ملوث مجرم بھارتی فوجی اہلکارن کانٛہہ سزا دِنہٕ۔ 31 ؤری گُزرنہٕ باوجوٗد چھِ سانحہ وِجبیرِس منٛز مُتٲثِر کٲشِرۍ آز تہِ انصافٕکۍ منتظر۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز چھِ 25 کھۄتہٕ زیادٕ یِتھۍ بٔڑۍ سانحات، یِمن منٛز بھارتی فوجن انتقٲمی کاروٲیی تحت پُرامن کٲشِرۍ قتل و غارت گری ہٕنٛدۍ نشانہٕ بنٲوۍ۔ بھارتی فوجس ییٚتہِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز کٲشرٮ۪ن ہٕنٛز نسل کشی باپتھ armed forces special power act کِنۍ حد رُس خصوٗصی اختیارات دِنہٕ آمٕتۍ چھِ، تتہِ چھِ بھارتی حکوٗمت کٲشرٮ۪ن ہٕنٛز قتل و غارت گری ہٕنٛدٮ۪ن واقعاتن منٛز ملوث درِنٛدٕ صفت بھارتی فوجی اہلکارن خصوٗصی انعام، آوٹ آف ٹرن پروموشن تہٕ گیلنٹری ایوارڈ دِتھ حوصلہٕ افزٲیی تہِ کران۔ تِکیازِ بھارت چھِ ظُلم و جبر تہٕ سامرٲجی حربن ہٕنٛدۍ ذٔریعہٕ کٲشرٮ۪ن پننہِ حقہِ خود ارادیت کہِ مطالبہٕ نِش دستبردار سپدن باپتھ مجبوٗر کرُن یژھان۔ مگر کٲشِرۍ چھِ وِجبیرِ ہٕنٛدِس سانحہ سٕنٛز یاد منٲوِتھ یہِ تجدیٖد عہد کران زِ شہیدن ہُنٛد مِشن روزِ تا حصوٗلِ آزٲدی پرٛٮ۪تھ صورتہٕ جٲری۔